السلام علیکم دوستو، میں ہوں آپ کا ہوسٹ ارشد صوفی۔ امید کرتا ہوں آپ سبھی خیر و عافیت سے ہوں گے۔ چلیے بات کریں گے پھر سے اننت ناگ کے ریلیٹڈ کوثرہ جان کے متعلق۔ کہا جاتا تھا کہ اس کو ہارٹ اٹیک ہوا ہے اور ان کے ہسبینڈ کا کہنا تھا کہ، اور مدر ان لا کا کہنا کہ ہارٹ اٹیک سے اس کی ڈیتھ ہو چکی ہے، جو کہ اس کوثرہ جان کے گھر والوں کا کہنا ہے کہ یہ نیچرل ڈیتھ نہیں ہے، اس کو انہوں نے مار دیا ہے کچھ دہیج کی لالچ میں آ کے۔ چلیے آپ کے سامنے میں کچھ ویڈیو کلپس پیش کرتا ہوں اور ویٹ کرتے ہیں تب تک اس رپورٹ کا جب تک کہ ابھی میڈیکل رپورٹ نہیں آئی ہے۔ جیسے ہی ڈاکٹرز میڈیکل رپورٹ دیتے ہیں تو آپ سب کے سامنے وہ پیش کریں گے۔ ابھی تک اگر آپ نے میرا چینل سبسکرائب نہیں کیا ہے تو چینل کو سبسکرائب کریں، بیل آئیکن کو پریس کریں اور فیس بک پہ دیکھ رہے ہو تو پیج کو فالو کریں۔ چلیے دیکھتے ہیں ویڈیو کلپ۔ آ سر۔ اہن حظ، اہن حظ۔ پتہٕ چھُنہ سُہ لڑکہٕ تۄہہِ ونان، ونان پتہٕ ہسا گوٚو سُہ ڈیوٹی، تٔمِس ووت ڈیوٹی پٮ۪ٹھ فون۔ اہن حظ۔ مگر تٔمۍ سٕنٛز موج چھِ ونان بیٚیِس ویڈیوَس منٛز، سُہ ہسا اوس تٔتی، تٔمۍ تُلنوو تٔمِس بتہٕ تہٕ یہِ پیٚیہِ لڑکی تٔتھۍ کُن پتھ کُنتھ۔ بِلکُل چھِ تُہٕنٛز قٲبلِ تعریٖف یہِ کَتھ، بیٚیہِ چھِ یہِ کَتھ نوٹ کَرَن لایق۔ بہٕ ٲسٕس بٮ۪مار۔ مےٚ اوٚنُن بِستَرَس منٛز چاے کَپ چیوٚن، پَتہٕ شوٗرُن خانٛدارَس بَتہٕ۔ سُہ درٛاو ڈیوٹی تہٕ وۄنۍ دیُتنَس یہِ ٹِفِن اَتھَس کٮ۪تھ۔ تُہۍ یژھا یِکُن کانٛہہ قدم یا بٕتھِ وٲرۍ لگاونہٕ۔ تٔمۍ ژھُن بَٹہٕ ترٛٲوِتھ تٔتھی تہٕ تُج تھوٚد دۄیہِ، أسۍ ٲسۍ زٕے ماجہِ پٔتھرٕ ییٚتہِ۔ اَسہِ دوٚپ، آس چَکر، وۄنۍ کیٛاہ چھِ یِوان کٲنٛسہِ چَکر وَکر۔ اَتہِ ٲس وۄنۍ گاڑِ، پَتہٕ کوٚر ہمسایَس أکِس فون، تٔمۍ چلٲو گٲڑۍ، بٔر گاڑِ منٛز نی خانٛدار۔ بیٛاکھ چھِ، بیٛاکھ تٔمۍ سٕنٛز پِتٕر بیٚنہِ کِنہٕ کیٛاہ، سۄ چھِ تِمن بیٚیِس نۄشہِ ہٕنٛز موج شاید۔ اہن حظ۔ سۄ چھِ وَنان، یہِ ہسا ٲس شۄنٛگِتھ، تٔمۍ تُل بِستَر أمِس تھوٚد تہٕ أمِس اوس دَم گوٚمُت۔ میٛٲنۍ بیٚنہِ، اگر مطلب أمِس صُبحن چھِ 7 بجہِ چکر آمٕتۍ، أمۍ سُنٛد فون کِتھ کٲٹھۍ چھُ باتھ روٗمَس منٛز لوٚبمُت تِمو؟ سُہ کِتھ کٲٹھۍ چھُ أمۍ سٕنٛدِس، مطلب، أمۍ سٕنٛدِس خانٛدار سٕنٛدِس باتھ روٗمَس منٛز لوٚبمُت؟ میٛانہِ بیٚنہِ آصف چھُ وَنان، دَپان چھُ، أمِس چھُ ییٚلہِ صُبحن ووٚتھ، أمِس اوس صُبحن، مطلب، لینٛفہِ تَلٕے ہارٹ اَٹیک گوٚمُت، مےٚ کوٚر أمِس ہارٹَس پمپ۔ أمۍ سٕنٛز موج چھِ وَنان، گۄڈٕنٮ۪تھ چھِ سۄ وَنان، یہِ پیٚیہِ برونٛٹھ وَے، پَتہٕ چھِ وَنان، یہِ پیٚیہِ پٔتۍ وَے۔ گۄڈٕنٮ۪تھ چھِ سۄ وَنان، مطلب، 7:30، مطلب، میٛانہِ بیٚنہِ 7:30 چھِ چکر آمٕتۍ، ییٚلہِ سۄ 7:30 یِمو ہسپتال چھِ وٲتمٕژ، مطلب، 8-10 کِتھ کٲٹھۍ چھُ تٔمۍ سُنٛد سیٖن، لاسٹَس۔ سُہ اوسُم دِل جِگر، سُہ پُشرٲیو آسہِ۔ تٔمِس حظ کوٚر مےٚ ییٚتہِ زارٕ پار، مےٚ دوٚپُس، مےٚ دیُتُے ژےٚ پَنُن خوٗنہِ جِگر کٔڑِتھ، پَنُن دِل جِگر دیُتُے مےٚ، مگر مہربٲنی کٔرِتھ خۄداے سٕنٛدِ پاسہٕ کٔرۍزِ اَتھ رٲچھ، میٛٲنِس دِل جِگرَس کٔرۍزِ رٲچھ۔ مےٚ نہ حظ تھوٚو نہٕ تٔمِس پَرٕ کانٛہہ چیٖز، کانٛہہ چیٖز تھوٚو نہٕ مےٚ تٔمِس پَرٕ۔ مےٚ کیٛازِ پیٚو، اَسہِ پٮ۪ٹھ کیٛازِ آو یہِ ظُلُم کرنہٕ؟ خۄدا را کٔرۍتو اَسہِ پٮ۪ٹھ اِنصاف، اِنصاف کٔرۍتو۔ سۄن سُہ تہِ دیُت، ترٛام سُہ تہِ دیُت، پَلو پوشاک سُہ تہِ دیُت، ہر کانٛہہ چیٖز سُہ تہِ دیُت۔ اَسہِ ہسا رٔچھمٕژ اَمی خٲطرٕ۔ ییٚمِس کورِ نہٕ کٕہٕنۍ آسہِ، غریٖب خلق آسن، پتہٕ آسہِ نہٕ تٔمِس کورِ کِہیٖنۍ، تٔمِس نی نہٕ، اَمیُک مطلب گوٚو تٔمِس نی نہٕ کٕہٕنۍ۔ تٔمۍ سُنٛد یہِ ہسا مُستقبِل بیٚیہِ یِتھَے کٔنۍ۔ تٔمِس نی نہٕ کٕہٕنۍ۔ اَمہِ داجہِ یوت چھا دُنیاہَس منٛز، رۄپیے یوت چھا دُنیاہَس منٛز؟ اِنسٲنی۔